چھُ انسان سُنٛد ادب ہیٚچھناوان۔ تتہِ چھُس اسلام دپان، ژٕ گژھکھ والدینن کُن تہِ ادبدار آسُن۔ تتہِ چھُس اسلام دپان، ژٕ گژھکھ رشتہٕ دارن کُن تہِ ادبدار آسُن۔ تتہِ چھُس اسلام دپان، او وقتہٕ کہِ جوان، تتہِ چھُ اسلام دپان، اگر مٲلِس ماجہِ کُن ژےٚ اسُن ترٛووُتھ، یہِ چھُے خۄدا لیکھان صدقہٕ سندا۔ اوے چھِ با ادب با نصیب آسان، بے ادب چھِنہٕ زٕہٕے با نصیب آسان، بے ادب چھِ بے نصیب آسان میانہِ جوانا۔ ولا بوز پایہِ بڑ محبوب صلی اللہ تعالیٰ علیہ وسلم سٕنٛدۍ غلام۔ اللہ اکبر۔ فرمو رحمتٕکۍ نبی علیہ الصلوۃ والسلام ادبدارن متعلق، یِمے چھِ مقربِ بارگاہ بنان۔ آے شاہ امام احمد رضا خان فاضل بریلوی فرماوان رحمت اللہ تعالیٰ علیہ، فرماوان، کردم از عقل سوالی کہ بیخ ایمان چیست۔ دپان، مےٚ کوٚر اکہِ دۄہ سوال، مےٚ کوٚر اکہِ دۄہ سوال عقلہِ پننہِ، مےٚ دوٚپمس، ایمان کتھ ونو؟ امام اہل سنت مجدد دین و ملت شاہ احمد رضا رحمت اللہ تعالیٰ علیہ فرماوان، کردم از عقل سوالی، مےٚ کوٚر عقلہِ اکہِ دۄہ پننہِ سوال، بیخ ایمان چیست؟ مےٚ ونیومس، ہتا میانہِ دٮ۪ماغہٕ، ہتا میٲنۍ عقل، مےٚ ونتم ایمان کتھ ونو؟ فرماوان، عقل در گوش دلم، عقل در گوش دلم گفته۔ دپان، عقلہِ ووٚن میانٮ۪ن دِل کٮ۪ن کنن واپس جواب۔ دِل کٮ۪ن کنن نا؟ عقلہِ ووٚن میانٮ۪ن دِل کٮ۪ن کنن واپس جواب۔ ایمان چھُ یا بوزُن کتھ چھُ ونان۔ او، او مےٚ ووٚن، دوٚپُن، ایمان ادب است۔ فرماوان، عقلہِ ووٚن اورٕ میانٮ۪ن دِل کٮ۪ن کنن جواب۔ دوٚپُن، ادبٕے چھُے ایمان۔ ادبٕے چھُے ایمان، یعنی یُس بے ادب، یہِ چھُنہٕ ایمان وول میانہِ عزیزا۔ با ادب چھُ با نصیب تہِ آسان، با ادبٕے چھُ با ایمان تہِ آسان میانہِ جوانا۔ توے موٗجوٗب کیٛاہ فرماوان علامہ اقبال رحمت اللہ تعالیٰ علیہ، ادب پہلا قرینہ ہے محبت کے قرینوں میں۔ دوستانِ محترم، میانہِ عزیزو، رحمت کِس نبی علیہ السلام سٕنٛدیو غلامو، اسلامن دوٚپ، دوٚپُن بزرگن یُس نہٕ احترام کرِ، اللہ، من لم یرحم صغیرنا، ییٚمۍ نہٕ لۄکٹٮ۪ن رحم کوٚر، ولم یوقر کبیرنا، بڑٮ۪ن ییٚمۍ نہٕ احترام کوٚر، لیس منا، حضورو فرمو، سُہ چھُے نہٕ میون اُمتی۔ ادب ہیٚچھناوان رحمتُک نبی علیہ السلام، فرماوان، جوانا اکھ آو اکہِ دۄہ، دوٚپُن، میانہِ نبی علیہ السلام، مےٚ حض چھِم فاقہٕ لگان کالہٕ تہِ تہٕ مےٚ حض صُبحن تہِ لگان فاقہٕ۔ پٔتمٮ۪ن دورن منٛز چھو پَے قانوٗن کیٛاہ اوس؟ خۄدایس اوس یوٗت ناپسند، جوان پکہِ بُزرگس برونٛہہ، أمِس بُزرگس دی پانس پتہٕ پتہٕ جاے۔ زٔمیٖنس پھٹان یہِ برونٛہہ برونٛٹھ پکن وول جوان اوس زٔمیٖن منٛز ژھٮ۪نان۔ ییٚتہِ چھُوا؟ بُزرگس چھُ یوٗت احترام، رۄبس چھُ یوٗت ناپسند کہِ جوان پکہِ بُزرگس۔ یِتھَے کٔنۍ کٔرٕن تاجدارو نصیحت۔ وٕچھ حض، میٲنۍ محبوبن کوٚر ناپسند۔ یہِ اوس حضرت جابر کِنہٕ یہِ اوس ابو درداء، یُس ابو بکر صدیقس اوس برونٛہہ برونٛہہ پکان۔ تاجدارن فرموو، مےٚ چھُنہٕ گوارٕ گژھان ژٕ پککھ میٲنِس یارس برونٛٹھ۔ گویا پتہ چلا، ییٚمِس احترام چھُ، تٔمِس برونٛہہ برونٛہہ پکُن تہِ چھُنہٕ شریعت اجازت دِوان۔ کُس زخمن مرہم میٚژٕے چھُے غم۔ آمدم بر سرِ مطلب، موضوع کی بات کریں۔ از تام یس یہِ میلیو، شاباش۔ از تام یس یہِ تس میلیو ییٚلہِ سُہ با ادب اوس۔ شاباش، کیٛاہ اوس؟ صحابو کوٚر دربارِ رسولُک ادب صلی اللہ علیہ وسلم۔ رضی اللہ عنہم ورضوا عنہ۔ رب دپان، ییٚلہِ یِم امہِ دربارٕکۍ ادبدار بنے، رب فرمان، یِمن میلیو تیوٗت بوٚڑ انعام کہِ یِم گٔے خدایس رٲضۍ، یِمن گوٚو خدا رٲضۍ۔ مگر ییٚلہِ تِم امہِ دربارٕکۍ کیٛاہ ٲسۍ؟ با ادب۔ ییٚمِس یہِ اتھٕ پیوٚو، شاباش، ییٚمِس یہِ اتھٕ، تٔمِس پیوٚو بے ادبی سۭتۍ۔ ییٚمِس یہِ میلیو، تٔمِس میلیو ادبہٕ سۭتۍ۔ ییٚمِس یہِ اتھٕ پیوٚو، تٔمِس پیوٚو بے ادبی سۭتۍ۔ زٕ چیٖز۔ ادب چھُ انسانس واتناوان، معلم الملائکہ چھُس بناوان۔ مےٚ کُن چھا سٲری؟ عزازیل ییٚلہِ ادب دار اوس رب سٕنٛدِ دربارُک، ملکن پوٚرُن واز۔ ؤنِو سٲری، ؤنِو سٲری۔ یِم چھِ تِم کتھٕ یِم ضرورت لگان۔ ییٚلہِ سُہ ادب دار اوس رب سٕنٛدِ دربارُک، ملکن پوٚرُن واز۔ لۄکٕٹ کتھا چھنہٕ کینٛہہ، 6 لچھن ؤرین کٔرٕن عبادت۔ کۭتِس کالس؟ لۄکٕٹ کتھ چھنہٕ کینٛہہ، اگر زمینس سجدٕ پھٲلاوو، زمین گژھِ ختم، سجدٕ روزن باقی۔ أمِس گژھِ ہے تیٚلہِ سورُے میلُن۔ مگر یُتُے دوٚپُن، خدایا، بہٕ کرے نہٕ اتھ چٲنِس حُکمس تعمیٖل کہِ آدمس چھُم سجدٕ ترٛاوُن، یہِ ترٛاوے نہٕ۔ چٲنِس مخلوٗقس چھُم کلہٕ جُکاوُن، یہِ جُکاوے نہٕ۔ رب فرماوان چھُس، یہِ اوسُے ژےٚ حُکم میونُے۔ مگر دوٚپُن، بہٕ مانہٕ نہٕ کینٛہہ۔ بے ادب بنیو۔ 6 لچھن ؤرین ہٕنٛدِس عبادتس پھیُر سہلاب خدایا۔ لعنت ژھٕننس نٲلۍ اور جہنمُک حقدار بنو۔ کمیُک؟ توے چھِ مشہوٗر کہاوت، با ادب با نصیب، بے ادب بے نصیب۔ تو دوستو، تھوڑا اگر أسۍ خیال کرو نا، اگر انسان ادب دار بنہِ نا، کیٛاہ بنہِ؟ ادب دار۔ ادبہٕ سۭتۍ چھِ أمِس ساروی کھۄتہٕ بٔڑ دولت، حتیٰ کہ ایمانس نِش چھنہٕ کانٛہہ دولتٕے۔ بس۔ ادبہٕ سۭتۍ چھِ انسانس ایمانٕچ دولت تامتھ میلان۔ دنیا کی دولتوں کی حیثیت ہی کیا ہے؟ ادبہٕ سۭتۍ چھِ انسانس ایمانٕچ دولت میلان۔ تُہۍ کٔرِو خیال، بہٕ پرٕ آیت تۄہہِ برونٛہہ کَنہِ۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلام سوٗز پروردگارن فرعونس سۭتۍ مناظرٕ کرنہِ۔ مےٚ کُن چھا سٲری؟ توجہ تھٲیزیو۔ اللہ تبارک و تعالیٰ سٕنٛدِ بندو، پروردگارن فرموس، اچھا، فقولا له قولا لینا۔ لا قولا لینا۔ تیز کلام کٔرۍزِ نہٕ تٔمِس۔ ترٛوشر لٲگۍزٮ۪س نہٕ۔ ادب دار بنہِ۔ شاباش، کیٛاہ بنہِ؟ اللہ۔ نرم کلام کٔرۍزِ تٔمِس سۭتۍ۔ نرم۔ نرمی کٔرۍزِ اختیار۔ اللہ۔ مفسرین کرامو کوٚر اتھ آیتس تفسیر۔ دوٚپُکھ، اصل وجہ چھُ، فرعون اوس موسیٰ علیہ السلام روٚچھمُت کینٛہہ کالس۔ بولیے، بولیے۔ فرعون اوس موسیٰ علیہ السلام پرورش کرنس نا۔ پروردگارن دوٚپُس، دوٚپنس، وۄنۍ ییٚلہِ تٔمِس سۭتۍ کلام کرکھ، اگرچہ وہ میرا دشمن ہے، مگر ادب ہیٚچھنوونس، دوٚپنس، فقولا له قولا لینا، تو اس سے نرم بات کہنا، نرم کتھ کٔرِس۔ پتہٕ فرمان مفسرین، دپان، نرم کتھ کیٛاہ ووٚننس ؤنۍزٮ۪س؟ موسیٰ علیہ الصلوۃ والسلامن کوٚر تٔمِس وعدٕ رۄب سٕنٛدِ عطا سۭتۍ۔ رۄبن فرمونس، دوٚپنس، تٔمِس دٔپۍ زِ اگر ایمان انکھ، سٲرسٕے عمرِ روزکھ مرنہٕ کِس دمس تام جوانٕے۔ بُجر یی نہٕ زٕہٕے۔ مگر یہِ ؤنۍ زٮ۪س نرم طبیعت سان، گراڑ کٔرۍزٮ۪س نہٕ۔ فقولا له قولا لینا، نرم کتھ کٔرۍ، بۄن کٔرۍ زِ کلام، اسن اسن ؤنۍ زٮ۪س، گِنٛدن گِنٛدن ؤنۍ زٮ۪س، ترٛشر لٲگۍ زِ نہٕ۔ امہِ پتہٕ کیٛاہ ؤنۍ زٮ۪س؟ دٔپۍزٮ۪س، مرنہٕ کِس دمس تام گژھی نہٕ ژےٚ بادشاہتُک یہِ تختہٕ تہِ کٕہٕنۍ نیُن۔ یہِ چھُے وعدٕ، بس ژٕ اَن ایمان۔ اور یِم نکاحٕچ لذت چھِ، یِم روزِ مرنہٕ کِس دمس تام، ژٕ اَن ایمان۔ وۄنۍ ییٚلہِ مرکھ، رۄب چھُس دپان، وارٕ وارٕ ؤنۍ زٮ۪س۔ یِم کتھٕ ؤنۍ زٮ۪س وارٕ وارٕ، نرم پٲٹھۍ۔ دٔپۍزٮ۪س، مٔرتھٕے کری پروردگار جنتس تہِ حوالہٕ۔ اللہ اکبر۔ جنت کری عطا۔ ییٚمۍ ییٚلہِ یورٕ وۄنۍ أمِس ووٚن، وہ الگ بات ہے کہ سُہ اوس ہامان سُنٛد مشورٕ گۄڈٕ وٕچھان۔ ہامان اوسُے نہٕ اَتہِ، أمِس باسیو کہ انعام چھُ بوٚڑ۔ فرعون گٔیو تیار۔ مگر ہامان ییٚلہِ کینٛہہ ٹایم بعد آو، ییٚمۍ ییٚلہِ ہامانس ووٚن، نہ حظ، یِتھ کٔنۍ ووٚن مےٚ موسیٰ علیہ السلام۔ ہامان دوٚپُس، او، گوٚو سُہ چھُے دپان، ژےٚ چھُے وۄنۍ معبوٗد بنُن۔ یہِ ہسا عبد بنُن، ژٕ چھُکھ معبوٗد، نعوذ باللہ۔ ژٕ چھُکھ رۄب وٕنکٮ۪ن، ژٕ چھُکھ دپان ژٕ بن بنٛدٕ۔ لہذا رۄب چھُکھ، نعوذ باللہ من ذالک، ژٕ کتہِ بنکھ بنٛدٕ؟ فرعون دوٚپُس، آ، بالکل ووٚنُتھ صحیح۔ آو تکبرس منٛز، آو گھمنڈی منٛز، اپنی ہستی کو ختم کر بیٹھے، اپنی دنیا آخرت کو ختم کر بیٹھے۔ مگر موسیٰ علیہ السلامس کیٛاہ ووٚن خدایَن؟ دوٚپنس، فقولا له قولا لینا۔ ییٚلہِ کتھ کرکھ تٔمِس سۭتۍ، یہِ کٔرۍزِ آرام سان۔ بولیے، یہِ کٔرۍزِ آرام سان۔ قرآن چھُ سمجھاوان، بوٗزِو۔ لقمان رضی اللہ عنہن کٔر نصیحت پننِس نیٚچوِس، کٔرٕن نا؟ دوٚپنس، واقصد فی مشیک۔ دوٚپنس، ییٚلہِ قدم آسٮ۪کھ زٔمیٖنس پٮ۪ٹھ تُلان، یہِ ٲسۍ تُلان درمیان۔ وٕچھِو ادب کِتھ کٔنۍ چھُ اسلام ہیٚچھناوان۔ ییٚلہِ پٔکِو زٔمیٖنس پٮ۪ٹھ، ؤنِو سٲری، یہِ ٲسۍ تُلان نہ زیادٕ تیز تہٕ نہ ٲسۍ زیادٕ تُلان وارٕ وارٕ۔ کیٛازِ حضور علیہ السلامو فرموو، زٔمیٖنس پٮ۪ٹھ زورٕ زورٕ پکن وول یُس زن چھُ، یہِ چھُ خدایس ناپسند۔ زٔمیٖنس پٮ۪ٹھ چھُنہٕ دبرایہِ پکُن، گھمنڈی سان پکُن کینٛہہ، نہیں، اصل پٲٹھۍ۔ دوٚپنس، تیوٗت وارٕ وارٕ تہِ پٔکۍ زِ نہٕ کینٛہہ، یہِ چھُے وارٕ وارٕ باسان یِہوٚے سُستہٕ ہیوٗ۔ درمیان چھُ پکُن، نہ زیادٕ زورٕ، زیادٕ دبرایہِ تہِ نہٕ کٔرۍ کٔرۍ کینٛہہ تہٕ زیادٕ قدم گہڑٲیِتھ تہِ نہٕ کینٛہہ۔ درمیان۔ واغضض من صوتک۔ آواز، کتھ ٲسۍ کران لۄتہِ۔ کیٛازِ کران؟ ؤنِو سٲری۔ کتھ ٲسۍ کران نرم۔ کیٛازِ؟ ان انکر الاصوات لصوت الحمیر۔ دوٚپنس، خدایس چھِ یِم زن کرٛٮ۪کہٕ وٮ۪کہٕ، یِم ٲسۍ نہٕ دِوان۔ چھِ اکثر اڑٮ۪ن عادت یِم کرٛٮ۪کہٕ دی دی کتھ کرنس۔ عام کتھِ منٛز چھُس بہٕ یہِ ہسا سمجھاوان۔ کرٛٮ۪کہٕ دی دی پنٕنۍ کتھ سمجھاوان۔ سُہ فضوٗل بکواس کرُن۔ رۄب دپان، ان انکر الاصوات لصوت الحمیر۔ یہِ چھُ کران لقمان رضی اللہ عنہ نصیحت پننِس نیٚچوِس۔ دپان چھُس، کیٛازِ یِم کرٛٮ۪کہٕ دی دی آلو کرٕنۍ؟ یہِ چھِ خر سٕنٛز کٲم۔ کٔمۍ سٕنٛز؟ اور خر سٕنٛز یِم کرٛٮ۪کہٕ یِوان چھِ، یُس خر چھُ کرٛٮ۪کہٕ دِوان، کُس؟ حمارُن چھُ وَنان أمِس خرس۔ تہٕ یُس یہِ خر چھُ کرٛٮ۪کہٕ دِوان، ان انکر الاصوات، ناپسند چھِ آواز، لصوت الحمیر۔ پروردگارس چھِ ناپسند آوازو منٛز اکے آواز، سۄ گٔے یُس خر چھُ آواز کران۔ چھُ تِم کرٛٮ۪کہٕ دِوان۔ وٕچھا پٲٹھۍ۔ ہاں؟ رۄبس چھِ یہِ آواز، خدا نے ہی بنایا۔ مگر یِم کرٛٮ۪کہٕ دی دی یہِ آواز پنٕنۍ کڑٕنۍ خدایس چھِ ناپسند۔ یہِ کٔر نصیحت حضرت لقمان رضی اللہ عنہ پننِس نیٚچوِس۔ توجہ۔ اور ادب ہیٚچھنٲوِس اسلامن۔ قرآن وٕچھِو، سورہ احزاب۔ وَإِذَا سَأَلْتُمُوهُنَّ مِنْ وَرَاءِ حِجَابٍ۔ رۄب دپان، او نبی سٕنٛدیو غلامو، ییٚلہِ نبی سٕنٛز گرٕ واجنٮ۪ن کانٛہہ چیٖز منٛگان ٲسِو، یہِ ٲسۍزیو یِمن پردٕ ژھایہِ منٛگان۔ پردٕ تھوٚد تُلِتھ نہٕ، یہِ ٲسۍزیو پردٕ ژھایہِ منٛگان یِمن۔ اللہ اکبر۔ کیازِ؟ ذلكم أطهر لقلوبكم وقلوبهن۔ امہِ سۭتۍ روزِ تُہُنٛد دِل تہِ صاف، اُہُنٛد دِل تہِ صاف۔ مےٚ کُن چھا سٲری؟ یہِ چھُ اَسہِ اسلام ادب ہیٚچھناوان، وۄتھنُک، بیٚہنُک، کلام کرنُک، ہاں؟ رشتہٕ رچھنُک، مٲلِس سۭتۍ، ماجہِ، استاد، ہر معاملس منٛز چھُ اَسہِ اسلام ادبُک درس دِوان۔ سنیے، قرآن کریم پٔرِو۔ اللہ تبارک و تعالیٰ سٕنٛدیو بندو، رب ذوالجلال چھُ أتھۍ قرآن کریمس اندر بیٚیِس جایہِ فرماوان۔ اللہ، یا ایھا الذین آمنوا، اے ایمان والیو، لا تدخلوا بیوتا غیر بیوتکم۔ ییٚتہِ نہٕ غٲر سٕنٛدِس گرس منٛز یِتھَے کٔنۍ ٲسِو اژان، سُن دروازٕ یَلہٕ، ژایہِ اندر، کیٛاہ حض وارَے چھُ؟ اَسہِ چھُنہ عادت۔ اچانک چھِ آسان بِہِتھ، کلس چھِنہٕ آسان مٔنٛزۍ دٔجی، گرٕ چھِ أمِس کورِ، ماجہِ، بیٚنہِ، انسان ژاو اندر۔ مےٚ ووٚن چھا سٲری؟ بلکہِ آیہِ خاتوٗن، أمۍ کٔر شکایت تاجدارس نِش۔ دوٚپُن، مےٚ حض چھُ گرس منٛز سُہ حال آسان، بہٕ چھَس دَپان، یَتھ حالس منٛز گوٚژھ نہٕ کانٛہہ سون گرٕ اَژُن۔ لوگ آ جاتے ہیں۔ لوگ آ جاتے ہیں۔ منع کوٚر رحمتٕکۍ نبی علیہ السلام۔ دوٚپنکھ، ییٚلہِ وۄنۍ اَژان ٲسِو، توتہِ ٲسۍزیو کم سے کم سبحان اللہ پران، الحمدللہ پران، اللہ اکبرٕچ آواز دِوان۔ یا گژھِ کم سے کم پننہِ یِنٕچ پتہ دِنۍ نیٚبرٕ کنی کہِ بہٕ چھُس یژھان اندر اژُن۔ اور قرآن دپان، یا ایھا الذین آمنوا لا تدخلوا بیوتا غیر بیوتکم۔ غٲر سٕنٛدِس گرس منٛز ٲسۍزیو نہٕ یِتھَے کٔنۍ اژان کینٛہہ۔ حتی تستأنسوا، یوٚتام نہٕ أمِس پتہ لگہِ، یوٚتام نہٕ أمِس اجازت منٛگِو۔ وتسلموا، یوٚتام نہٕ أمِس سلام کٔرِو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚلہِ أمِس سلام کٔرِو تہٕ أمِس لگہِ پتہ کُس تام آو۔ لگٮ۪س نا پتہ؟ چھُ قرآن اَسہِ سمجھاوان ادب۔ سنیے۔ تسلموا علی اہلہا۔ یِہنٛدٮ۪ن گرِکٮ۪ن کٔرِو سلام۔ یِم گرس منٛز روزان، یِمن کٔرِو سلام، پانے مہٕ أژِو اندر، یِمن ہیٚیِو اجازت۔ ذالکم خیر لکم لعلکم تذکرون۔ یہِ چھُ تُہنٛدِ خٲطرٕ بہتر اگر تۄہہِ نصیحت فکرِ ترِو۔ رۄب فرمان، تُہنٛدِ خٲطرٕ چھُ بہتر غٲر سٕنٛدِس گرس منٛز أژۍزیو نہٕ یِتھَے کٔنۍ۔ اگر تُہۍ اجازت منٛگِتھ سلام کٔرِتھ اور أژِو، یہِ کیٛاہ چھُ تُہنٛدِ خٲطرٕ؟ بولیے، یہِ چھُ تُہنٛدِ خٲطرٕ بہتر۔ اوے فرمو علامہ اقبال علیہ الرحمہ، ادب پہلا قرینہ ہے محبت کے قرینوں میں۔ ادب پہلا قرینہ ہے محبت کے قرینوں میں۔ تو دوستو، ییٚلہِ ژٕ مایہِ ہٕنٛدِ محبتٕکۍ قرینہٕ وٕچھکھ، ہاں؟ یِمو ساروٕے منٛز چھُ ادب یُس زن چھُ، یہِ چھُ علمہِ کھۄتہٕ ہیوٚر تہِ مقام۔ یہِ چھُ علمہِ کھۄتہٕ، ادبہٕ سۭتۍ چھُ علم میلان۔ مےٚ کُن چھا سٲری؟ أمِس ادب آسہِ، علم میلٮ۪س۔ ییٚمِس ادب آسہِ نہٕ کینٛہہ، مےٚ کُن چھا سٲری؟ علم آسٮ۪س، علمہٕ سۭتۍ ادب میلٮ۪س۔ ادب دار ییٚلہِ آسہِ، علم میلٮ۪س۔ کیٛازِ؟ یہِ آسہِ یَتھ دربارس منٛز بیٚہوان، ادبن ییٚلہِ بیٚہہِ، أمِس میلہِ۔ أمِس۔ توجہ چھا مےٚ کُن سارنٕے؟ لہذا بہٕ اوسُس عرض کران، از تام ییٚمِس تہِ یہِ میلیو، تٔمِس کَمہِ سۭتۍ میلیو؟ تٔمِس میلیو ادبہٕ سۭتۍ۔ ییٚمِس یہِ اَتھٕ پیوٚو، تٔمِس پیوٚو بے ادبی سۭتۍ۔ ایمانٕچ دولت۔ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام ییٚلہِ فرعون سٕنٛدۍ مقابلہٕ کرنہِ درٛاو عزیزو، فرماوان کلیم پروردگار درٛاو اتٮ۪ن فرعونن وقتٕنۍ بٔڑۍ بار جودگر جادوگرو ییٚلہِ اورٕ پنُن مورچہٕ سنبھول، یِمو ییٚلہِ موسیٰ علیٰ نبینا علیہ السلامس سۭتۍ مقابلہٕ خٲطرٕ پنُن جادو ہاوُن لوگ، امہِ دۄہ اوس جود عروجس پٮ۪ٹھ۔ پٮ۪ٹھ میانیو عزیزو۔ فرماوان یِمو ترٛایہِ رزٕ، یِمو ترٛایہِ لورِ پتھر۔ اللہ اکبر۔ 140 سرف بنے یِمن رزن تہٕ لورٮ۪ن، یِمے چھِ پکان بلکہِ امہِ کھۄتن زیادٕ۔ اللہ اکبر، یِمے چھِ پکان موسیٰ علیہ السلامس کُن، یِم واتناوین تکلیف موسیٰ علیہ السلامس، مگر کلیم پروردگارن ترٛوو آسہٕ پتھر۔ اس سے پہلے بات سنو، ییٚلہِ جودگر اکہِ طرفہٕ بیٖٹھ، بیٚیہِ طرفہٕ بیوٗٹھ کلیم پروردگار۔ فرماوان موسیٰ علیہ السلامن ووٚن یِمن جودگرن، دوٚپُن، ؤنِو کیٛاہ کرو؟ یِمو ووٚن، مقابلہٕ چھُ کرُن، مگر گۄڈٕ ترٛایکھا ژٕ پنُن وار کِنہٕ گۄڈٕ ترٛاوو أسۍ پنُن وار؟ موسیٰ علیہ السلامن فرمونکھ، امیُک مطلب کیٛاہ گوٚو؟ تۄہہِ چھُ مقابلہٕ کرُن، تُہۍ چھِو زیننہِ آمٕتۍ، تُہۍ کٔرِو وار، تۄہہِ کیٛاہ چھُو کرُن؟ دوٚپُکھ، نہ، نہ، أسۍ وَنوے ژےٚ، یہِ پانہٕ وٲنۍ بہتر گژھِ، ژٕ کرکھا کِنہٕ أسۍ کرو گۄڈٕنیُک وار؟ تی ہسا کرو مقابلہٕ لگہِ تمہِ پتن، کیازِ أسۍ چھِ ادب دارو۔ اسہِ نِش چھُ فن، اسہِ نِش چھُ وٕنکٮ۪ن وقتُک طاقت، جودٕے چھُ، مگر أسۍ چھِ ادب دار۔ فرماوان موسیٰ علیہ السلامن ییٚلہِ یِم وٕچھ ادب کران، دوٚپنکھ، تُلِو کٔرِو تُہۍ شروٗعات پنٕنۍ۔ یِمو ییٚلہِ شروٗعات کٔر، یِمو ترٛٲے یہِ سرف پنٕنۍ پتھر، رزٕ ترٛایکھ، یِمن بنے یہِ سرف، یِمو ترٛایہِ لورِ پتھر، یِمن بنے یہِ سرف۔ موسیٰ علیہ السلامن ترٛوو عصاے مبارک، اتھ بنیو یوٗت بوٚڑ ازدہا، یوٗت بوٚڑ سرف، أمۍ مٕژروو پنُن آس، یِکوَٹے کھیٚین یِہِنٛدۍ سٲری یکبار۔ آے یِم ٲسۍ ادب دار، یِمو دوٚپ، اے کلیم، ہمارا تمہارے سامنے کوئی مرتبہ نہیں۔ یِم بنے ادب دار کلیم خدایہِ سٕنٛدِ دربارٕکۍ۔ ییٚلہِ ادب دار بنے عزیزو، یِمو کوٚر ادبن أمۍ سُنٛد طاقت قبوٗل، رسالت قبوٗل، اللہ اکبر، پیغمبری قبوٗل۔ یہِ زونُکھ پننہِ خۄدن اعلیٰ۔ یِمو پوٚر لا الہ الا اللہ، موسیٰ کلیم اللہ۔ اوے دوٚپ عاشقن، دوٚپُن، با ادبٕے چھِ با نصیب آسان، بے ادب چھِ بے نصیب آسان۔ ییٚتہِ 6 لچھن ؤرین کٔر یہِ عزازیلن عبادت خدایہِ سٕنٛز۔ اکی لٹہِ بنیو بے ادب خدایہِ سٕنٛدِ دربار۔ عزیزو دوٚپُن، رۄبا، بہٕ کرے نہٕ آدم علیہ السلام سجدٕ۔ مِلا کیٛاہ؟ میٲنۍ پروردگارن کٔر 6 لچھن ؤرین عبادت سٲرٕے ضایع یکبار، مردوٗدِ بارگاہ بنووُن، جہنمی بنووُن۔ پاے ووٚن نبی علیہ السلام چھُ یِہوٚے درس دِوان میانیو عزیزو۔ اللہ اکبر۔ دپان ادب دارٕے چھِ اللہ تبارک و تعالیٰ سٕنٛدِ دربار، اللہ تبارک و تعالیٰ سٕنٛدِ دربار پسندیدٕ بندن منٛز شمار گژھان۔ تِمنٕے چھُ مقام علیا اللہ تبارک و تعالیٰ کران عطا۔ اور بے ادبن چھُ پروردگار زمینس سۭتۍ رلاوان۔ اگر تِم آسمانن سۭتۍ کتھ کران وٲلۍ آسن، بے ادب بنی پروردگار چھُکھ زمینس سۭتۍ رلاوان۔ سنو میانیو عزیزو، فاروق اعظم فرماوان رضی اللہ تعالیٰ عنہ، دپان أسۍ چھِ اکہِ دۄہ بِہِتھ تاجدار سٕنٛدِ دربارٕ منٛز، شخصا اکھ آو نورانی لباسا لٲگِتھ، سبز وردیا لٲگِتھ آو، یہِ بیوٗٹھ قریب رسول کائنات علیہ السلام۔ ییٚلہِ قریب بیوٗٹھ، دوٚپُن، میانہِ نبی صلی اللہ علیہ وسلم، مےٚ ؤنِو حض، اسلامٕچ حقیقت چھِ کیٛاہ؟ تَلہٕ حض مےٚ بوزنٲیِو یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ پایہِ بٔڑ نبی علیہ السلامن فرمو، دوٚپُن، اسلامٕچ حقیقت چھِ، ژٕ دِ گوٲہی لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یہِ بیوٗٹھ دُزانوٗ بیوٗٹھ، صحابہ وٕچھن، اما یہِ کیٛاہ ونان؟ یہِ آو سوال کرنہِ، دُزانوٗ سوال کران، میون نبی دِوان جواب۔ فرماوان دوٚپنس، یُتُے نہٕ کینٛہہ، خدا مانُن، نبی مانُن چھُ اسلام، نماز مانٕنۍ۔ مانٕنۍ چھےٚ اسلام، روزٕ درنہِ چھےٚ اسلام، زکوٰۃ دیُن چھُ اسلام۔ اگر طاقت آسہِ رۄب سٕنٛدِ گرُک حج کرنہٕ باپتھ، تیٚلہِ چھُ یہِ حج بیت اللہ کرُن اسلام۔ دوٚپُن، پوٚز حض ووٚنُتھ یا رسول اللہ۔ صلی اللہ علیہ وسلم فاروق اعظم فرماوان رضی اللہ عنہ، دپان، واے، بہٕ گوس پننہِ جایہِ تعجبس منٛز۔ مےٚ دوٚپ، سوالے کرن، تصدیق کتہِ کرن؟ تمیُک مطلب گوٚو، أمِس چھُ جواب پانس پَیی، تیٚلی چھُ تصدیق کران۔ ییٚلہِ جواب پَیی تہٕ سوال کیازِ کوٚرنس تیٚلہِ؟ اللہ اکبر، اللہ اکبر، میانہِ عزیزو، بوٗزِو، بوٗزِو، فرماوان، اتی ووت یہِ شخص، عرض کوٚرُن، اے میانہِ نبی علیہ السلام، تیٚلہِ ؤنِکھ نا مےٚ ایمان کیٛاہ گوٚو؟ ایمانٕچ حقیقت کیٛاہ گٔے یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ حضورو فرمو علیہ الصلوۃ والسلام، دوٚپُن، ایمانٕچ حقیقت گٔے خدا مانُن، رۄب سٕنٛدۍ ملک مانٕنۍ، رۄب سٕنٛز کتاب مانٕنۍ، رۄب سٕنٛدِ طرفہٕ تقدیر، خٲر تہٕ شر مانُن۔ یہ اللہ کی طرف سے لکھی ہوئی تقدیر میں ہوتا ہے۔ اور قیامت کہِ دۄہ دوبارٕ کھڑا گژھُن، پننِس رٕتِس تہٕ پننِس بدس پروردگارس برونٛہہ کنہِ جواب دیُن، یِہوٚے چھُ ایمان۔ فرماوان، یہِ ووت یور، دوٚپُن، پوٚز حض ووٚنُتھ یا رسول اللہ صلی اللہ علیہ وسلم، مگر وۄنۍ ؤنِو احسان کیٛاہ حض گوٚو تاجدار؟ ترٛیٚیِم سوال کوٚرُن، احسان کیٛاہ حض گوٚو؟ حضورو فرمو صلی اللہ علیہ وسلم، احسان گوٚو رۄبن دِژ نماز۔ یہِ نماز چھِ پرٕنۍ تٔمی آیہِ، تُہۍ چھِوُن خدا وٕچھان۔ اگر نہٕ یِتھ کٔنۍ پٔرِتھ ہیٚکِو، احسان گوٚو، تیٚلہِ چھُ تَمہِ آیہِ نماز پرٕنۍ۔ تُہۍ چھِوُن نہٕ وٕچھان، مگر خدا چھُو تۄہہِ نمازِ گُزارن وٕچھان۔ یہِ ووت واپس، دوٚپُن، پوٚز حض ووٚنُتھ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، وۄنۍ ونتم تیٚلہِ قیامت کر یی میانہِ نبی علیہ السلام؟ تاجدارن فرمو، صحابہ چھِ وٕچھان یہِ کم سوال کران، نبی کم جواب دِوان۔ یہِ ووت دوٚپُن، مےٚ ؤنِو حض میانہِ نبی علیہ السلام، قیامت کر یی؟ أمۍ کوٚر یورٕ فرمو نبی علیہ السلام، دوٚپُن، سوالس جواب دِنہٕ وٲلۍ سٕنٛدِ کھۄتہٕ سوال کرن وول چھُنہٕ اتھ بارس منٛز کم زانان کینٛہہ۔ ژےٚ حض ووٚنُتھ قیامت کر یی؟ دوٚپُن، یہِ چھُس بہٕ تہِ زانان، ژٕ تہِ زانان قیامت کِس بارس منٛز برابر۔ اللہ اکبر۔ تبسم کران سوال کرن وول۔ صحابہ وٕچھان سوال کرن وٲلۍ ووٚن سفید لباسس منٛز ملبوس شخصن سٲیلن۔ دوٚپُن، اے محمد صلی اللہ علیہ وسلم، اے رۄب سٕنٛدۍ رسول، تیٚلہِ ونتم اگر نہٕ قیامتُک مےٚ پتہ دِکھ، توتہِ وَن مےٚ علامتِ قیامتا کینٛژھا۔ یورٕ فرمو رحمت نبی علیہ الصلوۃ والسلام، دوٚپُن، علامت چھے لونڈی زیٚیہِ، لونڈی زیٚیہِ پنٕنۍ مٲلکِن۔ کیٛاہ زیٚیہِ؟ مےٚ ووٚن جا سٲری۔ مفسرین یا شارحین کرامو فرمو، اتھ حدیث شرح کران کران، دوٚپُکھ، ٲخر زمانٕچ علامت آسہِ وۄنۍ یِہوٚے، کوٗر زیٚیہِ ماجہِ، مگر ماجہِ آسہِ نہٕ کورِ برونٛہہ کنہِ کِہیٖنۍ چلان، موج آسہِ زن لونڈی تہٕ أمِس آسہِ کوٗر مٲلکہ۔ زن آسہِ موج نوکرٲنۍ أمۍ گرٕچ، یہِ آسہِ لونڈی، یہِ آسہِ کنیزا گِش، یۄس أمِس کوٗر زیٚیہِ، یہِ کوٗر آسہِ أمِس حُکُم چلاوان، ماجہِ آسہِ نہٕ کورِ برونٛہہ کنہِ کِہیٖنۍ چلان۔ ییٚمہِ دۄہ یِم علامتٕے نمودار وٕچھِو گٔیوٕ، تِمے آسنو قیامتٕکۍ آثار۔ حضور فرمو علیہ السلام، بیٚیہِ یِم تیٖر رچھن وٲلۍ آسن۔ آز سٲری رچھن، یہِ گوٚو سنت، لیکن جو چرواہے ہیں، یُس کاسٹ چھُ اکثر تیٖر رچھن وول۔ حضور فرمو علیہ السلام، ییٚلہِ تِم بڑٮ۪ن بڑٮ۪ن مکانن منٛز بسن، اکھ گوٚو بسُن گٔیاو ٹھیٖک، پتہٕ ییٚلہِ تِم بٔسِتھ تکبر کرن کہ ہم جیسا اب کوئی نہیں ہے۔ اوٚتانۍ ٲسۍ تِم کتھ سۭتۍ؟ گردِ سۭتۍ۔ کتھ سۭتۍ؟ تِمن سۭتۍ اوس نہٕ کانٛہہ رشتہٕ تہِ کران۔ تُہۍ چھِو مےٚ کُن سٲری؟ تِمن کُن اوس نہٕ کانٛہہ وٕچھان تہِ۔ وۄنۍ ییٚلہِ تِم وقتی طور دولت مند بنے، پتہٕ بنٲیِکھ بٔڑۍ بٔڑۍ مکان۔ فرمووُکھ، پتہٕ ییٚلہِ تِمن تکبر گژھِ، اب ہم جیسا کوئی نہیں، دٔپۍزیو قیامت چھِ نزدیٖک۔ تام ووٚتھ یہِ شخص، دوٚپُن، پوٚز حض ووٚنُتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھا توجہ؟ ادب دار پٲٹھۍ ووٚتھ تہٕ درٛاو۔ رحمت نبی علیہ السلامن فرمو پننٮ۪ن یارن، او میانیو یارو، تۄہہِ چھوا پتہ یہِ کُس شخص اوس آمُت میٲنِس دربارس منٛز؟ ناز ٹاٹھہِ نبی صلی اللہ تعالیٰ علیہ وسلم، اسہِ حض چھنہٕ پَے یہِ کُس اوس آمُت۔ دوٚپُن، ہو فاروق اعظم رضی اللہ عنہ، او میانیو یارو، یہِ اوس آمُت سید الملائکہ، ادب دار پٲٹھۍ میانٮ۪ن یارن اسلام تہٕ دیٖن سمجھاو۔ ہاے ہاے۔ یہِ بیوٗٹھ، مےٚ کٔرِن سوال، أمِس اوس نہٕ تۄہہِ اسلام بوزناوُن، کتھ چھِ ونان۔ أمِس اوس نہٕ تۄہہِ فکرِ تارُن ایمان کیٛاہ گوٚو، احسان کیٛاہ گوٚو، قربِ قیامت چہِ علامت کیٛاہ چھِ۔ أمِس ٲسِو تُہۍ بوزناوٕنۍ، مگر ادب چھُ یہِ، أمۍ کٔرۍ یِم سوال پانہٕ بوزنٲوِنو۔ آہا۔ أمۍ کٔرۍ یِم سوال پانہٕ، مگر بوزنٲوِنو تُہۍ۔ توے فرمو رحمت نبی علیہ السلام، تٔمۍ گوٚو، میانیو صحابو، یہِ اوس سید الملائکہ سیدنا جبریل امین علیہ الصلوۃ۔ آے ہاے۔ تاجدارن فرمو علیہ الصلوۃ والسلام، دوٚپُن، کٲمل ایمان چھُ تٔمسٕے انسان سُنٛد، ییٚمہِ سٕنٛدۍ اخلاق آسن اصل۔ کیٛاہ آسن؟ عمدہ۔ اور علماء فرماوان، اخلاق ہیٚکن نہٕ تٔمۍ سٕنٛدۍ قطعی طور اصل ٲسِتھ، یُس نہٕ ادب دار۔ شاباش، شاباش، یُس نہٕ ادب دار۔ اہن، یُس بے ادب آسہِ، اخلاق چھِ وننٕے۔ ہاں، حسن اخلاق گوٚو ییٚمِس لُکن سۭتۍ رُت برتاو آسہِ۔ رُت برتاو آسہِ با ادبس، بے ادبس ما؟ ہے، تۄہہِ چھا کتھ فکر تران؟ بے ادبس آسہِ نہٕ۔ مےٚ چھُ رۄب گواہ، مےٚ اوس موضوع آز بدل۔ بہٕ اوسُس زن خٲبۍ آز جمعہ پران۔ پتہٕ چھُ ییٚتی مےٚ کُس تام دپان، آز پوٚر مولوی صٲبن ادبس پٮ۪ٹھ واز، مزٕ آو۔ رۄب چھُم گواہ، مےٚ کوٚر صبح نَیہِ سرٕ مُطالعہٕ۔ تہٕ مےٚ دوٚپ، آز پرو أتھۍ پٮ۪ٹھ واز۔ لہذا ضرورت تہِ چھِ یِمن چیٖزن ہٕنٛز، چھَنا؟ جمعہ چھُ اصل درس آسان، چھُ درس آسان کہِ اتھ ہفتس روزِ انسانس ذہنس منٛز کہِ میون ژیُتھ ژیوٗ کِتھ کٔنۍ گژھِ گُزرُن۔ مےٚ کٔر کوٗشش پننِس یتھ وقتس منٛز، یِمن ؤرین اندر، کہِ تۄہہِ تام گٔژھ سۄ کتھ واتٕنۍ یۄس تۄہہِ ضرورت لگہِ۔ شاباش، یۄس تۄہہِ تام گٔژھۍ تِم چیٖز واتٕنۍ، یِمن ہُنٛد تۄہہِ میانہِ طرفہٕ پوٗرٕ زندگی کنٹریبیوشن روزِ۔ منٹس خٲطرٕ گوٚژھ نہٕ فٲیدٕ واتُن تِمو چیٖزو سۭتۍ، یہِ گوٚژھ مرتے دم تک واتُن۔ تہٕ لہذا حضور فرمو علیہ الصلوۃ والسلام، میزان چہِ ترکڑِ پٮ۪ٹھ یۄس ساروی کھۄتہٕ گوٚب عمل آسہِ، سُہ آسہِ رُت اخلاق۔ شاباش، سُہ آسہِ، ؤنِو سٲری، سُہ آسہِ رُت اخلاق۔ تو میانیو عزیزو، توے موٗجوٗب ہیٚچھنٲے پروردگار، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ او صحابو، ییٚتہِ نہٕ نبی سٕنٛدِ آوازِ ہیوٚر پنٕنۍ آواز ٲسِو۔ چھُ ادب۔ ادبٕچ تعلیٖم کٔر خۄدایَن صحابن۔ دوٚپنکھ، ییٚلہِ نبی بولان آسہِ، أہنٛزِ آوازِ ہیوٚر ییٚتہِ نہٕ پنٕنۍ آواز، ییٚتہِ نہٕ پنٕنۍ آواز، أہنٛزِ آوازِ ہیوٚر کھٲلِو۔ ییٚلہِ آیت نٲزِل گٔے، یہِ اوس حضرت قیس رضی اللہ عنہ، یہِ اوس تھوڑا کنو معذور پہن۔ یہِ اوس بڑِ بڑِ بولان۔ ییٚلہِ أمۍ یہِ آیت بوٗز، أمِس باسیو شاید یہِ ما چھِ میٲنسٕے حقس منٛز۔ ان تحبط اعمالکم۔ کیٛازِ؟ رۄب فرمان چھُ، ولا تجهروا له بالقول كجهر بعضكم لبعض۔ ییٚتہِ نہٕ تُہۍ تِتھ کٔنۍ کتھ کٔرِو، کرٛٮ۪کہٕ دِتھ کہِ أکِس نِش چھُ ہو سرفراز صٲبا، ہو یاسر صٲبا، بلال صٲبا۔ ییٚتہِ یِتھ کٔنۍ دِیِو تاجدارس کرٛٮ۪کھ تیٚلہِ۔ نہ، نہ۔ أمِس ٲسِو ادبن آلو کرُن۔ ان تحبط اعمالکم وانتم لا تشعرون۔ اگر تُہۍ أمِس تہِ یِتھے کٔنۍ کرٛٮ۪کہٕ دِژوٕ، بہٕ کرو سارے عملہٕ تباہ۔ رۄبن فرمونکھ، بہٕ کرو سارے اعمال تباہ۔ وأنتم لا تشعرون، تۄہہِ لگِوٕ نہٕ پَے۔ عملن آسِوٕ سہلاب پھوٚرمُت۔ فرماوان صحابو لٔج امہِ پتہٕ تاجدار سٕنٛدِ دربار یِتھ کٔنۍ کتھ کرٕنۍ کہِ فاروق اعظمس ہیوٗ صحابی تہِ اوس کتھ کران کران یوٗت خیال تھاوان۔ تاجدارس اوس، ابو بکر صدیق رضی اللہ عنہ ٲسۍ کرنٕے پتہٕ، تِم ٲسۍ کنہِ پھٔلۍ بران۔ کیٛاہ بران؟ کنہِ پھٔلۍ بران دہنس منٛز، بہٕ گوٚژھ نہٕ زورٕ کرٛٮ۪کھ دیُن۔ کنہِ پھٔلٮ۪و سۭتۍ کرٕ بہٕ وارٕ وارٕ۔ اللہ اکبر۔ فاروق اعظم رضی اللہ عنہ اوس جگرٕ وول صحابی۔ اللہ اکبر۔ فرماوان نبی علیہ السلام اوس أمِس بعض اوقات ییٚلہِ سُہ کلام اوسمُت کران، پتہٕ اوس تاجدار دٔگنہِ اوس پٮ۪وان بوزُن نبی علیہ الصلوۃ والسلامس عمر کیٛاہ چھُ ونان۔ یوٗت اوس تاجدارس نِش بۄن کلام کران سیدنا فاروق رضی اللہ تعالیٰ عنہ۔ تو دوستو، میانہِ عزیزو، اوے موٗجوٗبن حضرت حسن بصری فرماوان رضی اللہ تعالیٰ عنہ، دپان ییٚلہِ نہٕ انسان ادب دار آسہِ، ییٚلہِ نہٕ انسان ادب دار آسہِ، من لا أدب له لا علم له، تٔمِس آسہِ نہٕ علم تہِ کِہیٖنۍ۔ شاباش، شاباش، تٔمِس آسہِ نہٕ۔ دپان ییٚمِس نہٕ ادب آسہِ، تٔمِس میلہِ نہٕ علمٕچ دولت تہِ زٕہٕنۍ۔ یُس بے ادب آسہِ، زٕہٕنۍ میلٮ۪س نہٕ علمٕچ دولت۔ کیازِ با ادب چھِ با نصیب آسان، بے ادب نہٕ، بے ادب چھِ بے نصیب آسان۔ مسجد پاکس خٲطرٕ گٔے سٲنۍ عزیز کھڑا۔ اسہِ چھِ چونکہ وُنہِ ٲسۍ بلال صٲب ونان، مےٚ روٗد نہٕ پوٗرٕ یاد کینٛہہ۔ اسہِ چھِ لگ بگ یتھ، یُس اسہِ نیٚبرٕ کنہِ باتھ روٗمُک وٕنکیٚس چھُ، وضو خانن ہُنٛد تعمیٖرٲتی کٲم وٕنکیٚس چلان، اتھ چھِ اسہِ واریاہ زیادٕ رقم درکار، واریاہ زیادٕ۔ تہٕ لہذا اتھ چھِ سلیب تراوٕنۍ، تقریباً چھِ 100 بیگ سیمنٹ لگان، 100 بیگ۔ لہذا وۄنۍ چھِ أسۍ تھوڑا نمازن ہٕنٛز تعداد کمٕے پہم۔ وۄنۍ چھِ أسۍ پٔتۍ کِنۍ صف اکھ زٕ اَڑِ لٔگۍ۔ امہِ حوالہٕ کرٕ بہٕ تھوڑا دۄن پانٛژن منٹن منٛز ٲخری کلام۔ رحمت للعالمینس بو لگے، شفیع المذنبینس بو لگے۔ اللہ۔ آے نبوت چ سیر امی بند کرنے، ختم المرسلینس بو لگے۔ اللہ۔ ییٚتہِ اسلام انسانس چھُ انسان سُنٛد ادب ہیٚچھناوان، تتہِ چھُس اسلام دپان ژٕ گژھکھ والدینن کُن تہِ ادبدار آسُن۔ تتہِ چھُس اسلام دپان ژٕ گژھکھ رشتہٕ دارن کُن تہِ ادبدار آسُن۔ تتہِ چھُس اسلام دپان، او وقتہٕ کہِ جوان، تتہِ چھُ اسلام دپان، اگر مٲلِس ماجہِ کُن ژےٚ اسُن ترٛووُتھ، یہِ چھُے خۄدا لیکھان صدقہٕ سندا۔ اوے چھُ با ادب با نصیب آسان، بے ادب چھُنہٕ زٕہٕے با نصیب آسان، بے ادب چھُ بے نصیب آسان میانہِ جوانا۔ ولا بوز پایہِ بڑ محبوب صلی اللہ تعالیٰ علیہ وسلم سٕنٛدۍ غلام۔ اللہ اکبر۔ فرمو رحمتٕکۍ نبی علیہ الصلوۃ والسلام ادبدارن متعلق، یِمے چھِ مقربِ بارگاہ بنان۔ آے الشاہ امام احمد رضا خان فاضل بریلوی فرماوان رحمت اللہ تعالیٰ علیہ، فرماوان کردم از عقل سوالی کہ بگو ایمان چیست۔ دپان مےٚ کوٚر اکہِ دۄہ سوال، مےٚ کوٚر اکہِ دۄہ سوال دوٚپمَس، ایمان کتھ ونو؟ امام اہل سنت مجدد دین و ملت شاہ احمد رضا رحمت اللہ تعالیٰ علیہ فرماوان، کردم از عقل سوالے، مےٚ کوٚر عقلہِ اکہِ دۄہ پننہِ سوال، بگو ایمان چیست، مےٚ ونیومس ہتا میانہِ دٮ۪ماغہٕ، ہتا میٲنۍ عقل، مےٚ ونتم ایمان کتھ ونو؟ فرماوان، عقل در گوش دلم، عقل در گوش دلم گفته، دپان عقلہِ ووٚن میانٮ۪ن دِل کٮ۪ن کنن واپس جواب۔ دِل کٮ۪ن کنن نا؟ عقلہِ ووٚن میانٮ۪ن دِل کٮ۪ن کنن واپس جواب۔ ایمان چھُ یا بوزُن، کتھ چھُ ونُن؟ او، او، مےٚ ووٚن، دوٚپُن، ایمان ادب است۔ فرماوان، عقلہِ ووٚن اورٕ میانٮ۪ن دِل کٮ۪ن کنن جواب۔ دوٚپُن، ادبٕے چھُے ایمان۔ ادبٕے چھُے ایمان، یعنی یُس بے ادب، یہِ چھُنہٕ ایمان وول، میانہِ عزیزا۔ با ادب چھُ با نصیب تہِ آسان، با ادبٕے چھُ با ایمان تہِ آسان، میانہِ جوانا۔ توے موٗجوٗب کیٛاہ فرماوان علامہ اقبال رحمت اللہ تعالیٰ علیہ، ادب پہلا قرینہ ہے محبت کے قرینوں میں۔ دوستانِ محترم، میانہِ عزیزو، رحمت کِس نبی علیہ السلام سٕنٛدیو غلامو، اسلامن دوٚپ، دوٚپُن بزرگن یُس نہٕ احترام کرِ، اللہ من لم یرحم صغیرنا، ییٚمۍ نہٕ لۄکٹٮ۪ن رحم کوٚر، ولم یوقر کبیرنا، بڑٮ۪ن ییٚمۍ نہٕ احترام کوٚر، لیس منا، حضورو فرمو، سُہ چھُے نہٕ میون اُمتی۔ ادب ہیٚچھناوان رحمتُک نبی علیہ السلام، فرماوان، جوانا اکھ آو اکہِ دۄہ، دوٚپُن، میانہِ نبی علیہ السلام، مےٚ حض چھِم فاقہٕ لگان کالہٕ تہِ تہٕ مےٚ حض صُبحن تہِ لگان فاقہٕ۔ پٔتمٮ۪ن دورن منٛز چھو پَے قانوٗن کیٛاہ اوس؟ خدایس اوس یوٗت ناپسند، جوان پکہِ بُزرگس برونٛہہ، أمِس بُزرگس دی پانس پتہٕ پتہٕ جاے۔ زٔمیٖنس پھٹان، یہِ برونٛہہ برونٛٹھ پکن وول جوان اوس زٔمیٖن منٛز ژھٮ۪نان۔ ییٚتہِ چھُوا؟ بُزرگس چھُ یوٗت احترام، رۄبس چھُ یوٗت ناپسند کہِ جوان پکہِ بُزرگس۔ یِتھَے کٔنۍ کٔرٕن تاجدارو نصیحت۔ وٕچھ حض، میٲنۍ محبوبن کوٚر ناپسند۔ یہِ اوس حضرت جابر کِنہٕ یہِ اوس ابو درداء، یُس ابو بکر صدیقس اوس برونٛہہ برونٛہہ پکان۔ تاجدارن فرموو، مےٚ چھُنہٕ گوارٕ گژھان، ژٕ پککھ میٲنِس یارس برونٛٹھ۔ گویا پتہ چلا، ییٚمِس احترام چھُ، تٔمِس برونٛہہ برونٛہہ پکُن تہِ چھُنہٕ شریعت اجازت دِوان۔ خیال چھا مےٚ کوٚر سارنٕے؟ برونٛہہ کالہِ اوس سابقہ اُمتن منٛز اللہ تبارک و تعالیٰ یوٗت ناپسند کران کہِ اگر بُزرگس برونٛہہ برونٛہہ اوس جوان پکان، زٔمیٖنس منٛزٕے اوس زٔمیٖن پھٹان۔ آز چھِ أسۍ دَپان یِمن، "تَلہٕ دا، تۄہہِ چھو پَنٕنۍ عمر ژھٕنمٕژ چھٔمۍ۔" یہِ چھِ کیٛاہ وَنان؟ دِیِو پانَس، کھیٚیِو بَتہ وَتہ، دِیِو اَسہِ کَرنہٕ۔ ہاں؟ لہذا چونکہ جوان چھُ اُمتُک سرمایہ، یہ ادب کی بات ہے۔ جوان چھُ پڑھا لکھا، دُنیہکٮ۪ن شعبن پٮ۪ٹھ اگر أسۍ کانٛہہ، مطلب، بُزرگ چھُ، أمِس چھُنہٕ بِچارس تگان کینٛہہ، أمِس دپو ادبہٕ سان، احترامن، یعنی کہِ کھکھڑِ، مےٚ کُن چھا سٲری؟ کینٛہہ پرٛانٮ۪ن امامن 75 ؤری گٔے، 40 ؤری گٔے امامت کران، مانا کہِ تِمن تجوید ٲس نہٕ صحیح کینٛہہ، مگر تِمن دوٚپ پتہٕ، "ہے تَلہٕ حض، کٲشُر قرآن چھُ پران، نماز گٔے ییٖتٮ۪ن ؤرین ہٕنٛز کۄلہِ۔" نہیں، دل آزٲری نہٕ، یہِ چھُنہٕ اسلام، دُکھ نہٕ، ٹوپہِ نہٕ لتہٕ موٚنٛڈ، بٕتھِس نہٕ چبا، عزتس نہٕ لتہٕ موٚنٛڈ۔ نہ، اسلام چھُ ادبُک درس دِوان۔ یہِ اگرے یہِ امام پیوٚو کُنہِ جایہِ والُن، أمِس اوس بُجر ادبن، احترامن۔ مےٚ وٕچھ تِم تہِ جگہ ییٚتہِ بالکل یِم سٲبقہ امام چھِنا، اگر تِم حیات چھِ، پتہٕ چھِنہٕ آز مسجد خدمت کران کینٛہہ، تِمن چھِ اوقاف کمیٹی گژھان توٗرۍ، وقتی طور چھِ تِمن وُہٕرۍ بعد خۄش کران پنٕنۍ۔ تۄہہِ چھو خدمت کٔرمٕژ۔ دکہٕ نہٕ؟ بولیے، دکہٕ نہٕ؟ لتہٕ نہٕ؟ اسلام چھُ ادب ہیٚچھناوان۔ تو دوستو، تھوڑا توجہ۔ حضور علیہ السلام گامس آو شخص اکھ، دوٚپُن، "مےٚ حض فاقہٕ لگان کالہٕ تہِ تہٕ۔" حضورو فرموس، "کٔمِس تام بُزرگس چھُ برٛونٛہہ برٛونٛہہ پوٚکمُت۔" ہے، تۄہہِ چھا بوٗزمُت یہِ؟ بعضو آسہِ بوٗزمُت، مگر بعضو یِمو گۄڈٕنِکہِ لٹہِ بوٗز نا، خیال کٔرِو۔ برونٛہہ برونٛہہ بُزرگن چھُنہٕ پکُن۔ نہ۔ ژےٚ چھے مجبوٗری کانٛہہ تو بات بنتی ہے۔ یہِ چھُ وارٕ وارٕ پکان، ژٕ ژَلکھ جلدی۔ مجبوٗری میں تو جائز ہے۔ لیکن اکثر چھُ یِمن احترام۔ یِم چھِنہٕ پانس، یِمن کُن چھِنہٕ تھڑ کرٕنۍ۔ اتھ سفید ریشس چھُ حیا کرُن ذاتِ پاکہِ حضرتِ۔ رزقس منٛز ییٚلہِ ژٕ رشتہٕ دارن ادب کرکھ، حضورو فرمو، رزقس تہِ کری پروردگار برکت، عمرِ تہِ کری برکت۔ چھا ادب دارٕے کِنہٕ نہٕ؟ رزقس قدر کرِ، یہِ چھُ ادب دار۔ رزقس رچھِ، یہِ چھُنا ادب دار۔ یہِ ہسا رشتس رچھِ، یہِ چھُنا ادب دار۔ رشتس پرٛژھِ، یہِ چھُ ادب دار۔ رشتہٕ، یہِ ہسا یہِ صلہ رحمی تھاوِ برقرار، منقطع کرِ نہٕ تعلق، یہِ چھُ ادب دار۔ شاباش، کیٛاہ چھُ؟ انعام کیٛاہ میلٮ۪س؟ عمر تہِ بڑٮ۪س، رزق تہِ بڑٮ۪س۔ با ادب چھُ با نصیب، بے ادب چھُ۔ موضوع واریاہ زیوٗٹھ، مگر بہٕ کرٕ کنکلوٗڈ کرنٕچ کوٗشش وۄنۍ۔ بس۔ اللہ تبارک و تعالیٰ فرمان قرآن کریمس اندر، سورہ مجادلہ، یا ایھا الذین آمنوا اذا قیل لکم تفسحوا فی المجالس۔ او لوکو، رب فرماوان، او لوکو، او ایمان والیو، اگر تۄہہِ مٔنٛزی وننہٕ تھوڑا ترٲیِو جایہِ رژھ، مجلس منٛز چھِ بِہِتھ، کانٛہہ آو دوٚپنو مےٚ ترٲیِو، یہِ چھُ اسلام ادب ہیٚچھناوان، چھُ قرآن۔ تھوڑا ترٲیِو۔ چھُنہ وُنی تۄہہِ تھوڑا ترٲیِو جایہِ رژھ۔ جاے آسہِ، ژیٚل نہٕ کینٛہہ۔ جاے، أسۍ چھِ بِہِتھ کُشاد کُشاد۔ مثال ییٚتٮ۪تھ چھِ، اَتٮ۪ن واتہِ بیٛاکھ۔ وُنہِ یِیِو کانٛہہ دَپہِ جاے ترٲیِو۔ تَلہٕ حض ہے مہ کر تنگی۔ نہ۔ قرآن دَپان، اذا قیل لکم، ییٚلہِ تۄہہِ وننہٕ یی، تفسحوا فی المجالس۔ تَلہٕ حض جاے رژھا ترٲیِو تھوڑا ییٚتٮ۪س۔ فافسحوا، أمِس ترٲیِو جاے۔ شاباش، أمِس ترٲیِو۔ ؤنِو سٲری۔ أمِس ترٲیِو۔ أمِس ترٲیِو جاے۔ کیٛازِ؟ ییٚلہِ تُہۍ جاے ترٲیِو، یفسح اللہ لکم، تُہٕنٛز وَتھ کَرِ خۄدا کُشاد۔ ییٚلہِ تُہۍ أمِس جاے ترٲیِو، کُشادگی دِیِو اَتِس، تُہٕنٛز وَتھ کَرِ کُشاد ذاتِ پاکہِ حضرتِ۔ چھُ ادب۔ یہِ ہیٚچھناوُن چھُ خۄدا تہٕ محمد صلی اللہ علیہ وسلم۔ بوٗزِو حدیث پاک۔ عن ابی ہریرہ رضی اللہ تعالی عنہ ان رسول اللہ صلی اللہ علیہ وسلم قال، اذا قام احدکم من مجلسہ۔ حضور فرماو علیہ السلام، یاد تھٲیزیو، اگر وُنہِ أسۍ کُنہِ جایہِ چھِ بِہِتھ آسان، پتہٕ آو کٲنٛسہِ پِشاب، أمِس چھِ سیٖٹ رٔٹِتھ، کیٛاہ چھَس؟ یہِ درٛاو، جاے چھےٚ رٔٹِتھ، تٔکِس کُن چھُ ڈٔکِس۔ یہِ گوٚو پِشاب کرنہِ باتھ روٗم، اَتہِ حض گوٚو باتھ روٗم۔ اورٕ ییٚلہِ یِوان، اَسہِ چھِ آسان أمِس جاے۔ ؤنِو سٲری۔ اَسہِ چھُ آسان أمۍ سُنٛد جگہ کھیوٚمُت۔ حدیث پاک بوٗزِو، یہِ چھُ مسلمُک حدیث پاک۔ ادب وٕچھِو، ادب۔ اسلام وٕچھِو کیٛاہ چھُ۔ حضورو فرمو، اذا قام احدکم من مجلسہ، ییٚلہِ مجلس منٛز تۄہہِ منٛز کانٛہہ تھوٚد وۄتھِ۔ شاباش۔ ییٚلہِ مجلس منٛز تۄہہِ منٛز کانٛہہ تھوٚد وۄتھِ، ثم رجع، پتہٕ آو بیٚیہِ واپس۔ کینٛہہ کٲلۍ آو بیٚیہِ واپس۔ ثم رجع الیہ فہو احق بہ۔ أمِس چھُ حق تٔتھۍ جایہِ بِہُن ییٚتٮ۪ن یہِ اوس۔ جاے کھیٚنۍ۔ ہے، چھا پتہ ژٕ کتہِ اوسُکھ وُنِس تام؟ نہیں چلے گا۔ ہسپتالس منٛز چھِ آسان لاینہِ چِٹھۍ رٹنہِ۔ اگر یہِ اُکُن پہم گوٚو، أمۍ وٕچھ رشتہٕ دار کانٛہہ سلام کرنس۔ ہے نا، چھا پتہ ژٕ اکھ مٔنٛزِتھ، چھا پتہ؟ کتہِ اوسُکھ وُنِس تام؟ نہیں چلے گا۔ حدیث پاک چھُ، حضورو فرموو، أمِس چھُ حق۔ ییٚتٮ۪ن یہِ بِہِتھ اوس، ؤنِو سٲری، ییٚتٮ۪ن یہِ بِہِتھ اوس، أمِس چھِ أتھی جایہِ ترٛاوٕنۍ۔ أتھی چھَس جاے ترٛاوٕنۍ، چھُ حق۔ ورنہ آپ سے اس حق کے بارے میں سوال کیا جائے گا، سوال کیا جائے گا۔ سنو، مسلم شریف بیٛاکھ روایت بوٗزِو۔ حضور علیہ السلام فرمو، حضرت سمرہ رضی اللہ تعالیٰ عنہ فرماوان، دپان، دخل رسول اللہ صلی اللہ علیہ وسلم المسجد۔ نبی علیہ السلام ژاو مسجد منٛز، شاباش، کوٚت ژاو؟ وهم خلق فقال ما لي أراكم أزيد۔ فرمووُن، اَتہِ وٕچھِن مسجد منٛز ژور ہوٚتٮ۪ن بِہِتھ، ترٛےٚ ہوٚتٮ۪ن بِہِتھ، پانٛژھ ہوٚتٮ۪ن بِہِتھ، ٲٹھ ییٚتٮ۪ن بِہِتھ۔ دوٚپُن، یہِ کیٛاہ چھو ٹولہِ بنان؟ بولیے، بولیے۔ یہِ کیٛاہ چھو؟ یہِ کیٛاہ چھو ٹولہِ بنان؟ یعنی یہِ چھُنہٕ ادب۔ امام اہل سنت اعلیٰ حضرت فرماوان، احمد رضا خان فاضل بریلی علیہ رحمہ، دپان، مسجد پاکس منٛز زور زور پکنس تہِ چھُ منع۔ بولیے، بولیے۔ زور زور پکنس تہِ چھُ منع۔ چھُ ادب۔ ادا ییٚتٮ۪ن بیہن ژور، ہوٚتٮ۪ن بیہن ژور، ہوٚتٮ۪ن ترٛےٚ، أڑۍ بیہن یتھ صفس، یہِ چھُ اوٚڑُے تہِ بیہن ہۄتھ صفس۔ نا۔ ادب دار بٔنِو۔ ادب دارن چھُ ووٚن نا گۄڈَے، ییٚلہِ تُہۍ گۄڈٕنیُک صف پوٗرٕ کٔرِو، یہِ ثواب میلہِ نہٕ دوٚیمِس صفس، یہِ گۄڈٕنِکٮ۪ن میلہِ۔ چھُنہٕ یہِ اوٚڑُے تھاوان، بیٚہوان ہوٚتٮ۪س۔ گوٚو نا بے ادب بنیوکھ تہٕ بے نصیب بنیوکھ۔ یہِ ثواب میلیووٕے نہٕ۔ وٕچھ وۄنۍ ییٚلہِ ژٕ با ادب بنکھ۔ فرمووُکھ، یُس نہٕ گۄڈٕنِکِس صفس ستایہِ، بیٚہہِ دوٚیمِس صفس۔ یِمن ستووُن نہٕ، یِم چھِ برابر گٔمٕتۍ۔ یہِ بیوٗٹھ دوٚیمِس صفس ادب دار پٲٹھۍ، یِمن ستٲونٕے نہٕ۔ یہِ یِمن میلہِ، تہِ میلہِ ییٚمِس۔ گوٚو با ادب چھُ با نصیب آسان۔ شاباش، با ادب چھُ با نصیب آسان۔ مےٚ ووٚن یوتُے، بہٕ ہٮ۪مہٕ منٹ زٕ ترٛےٚ علاوٕ بس۔ ٲخری کلام کرٕ بہٕ۔ حضورو فرموو علیہ الصلوۃ والسلام۔ یہِ چھِ ادبٕچ بیٛاکھ کتھ۔ یہِ اوس موضوع واریاہ بوٚڑ۔ اذا كان ثلاثة، ییٚلہِ تُہۍ ترٛےٚ ٲسِو، کٔژ ٲسِو؟ توجہ چھا مےٚ کُن سارنٕے؟ ییٚلہِ کٔژ ٲسِو؟ ترٛےٚ ٲسِو۔ فلا يتناجى اثنان دون واحد۔ زٕ نیٖرزیو نہٕ الگ کینٛہہ کتھ کرنہِ۔ شاباش، شاباش۔ ییٚلہِ تُہۍ ترٛےٚ ٲسِو، دپان تلا ہُمِس مہ ؤنِو وۄنۍ۔ ہُمِس مہ کرو أسۍ ژٕ بہٕ پانہٕ۔ یہِ آسان أتھی۔ أمِس چھُ پننہِ جایہِ گژھان خدشہٕ، یہِ چھُ دپان شاید چھُ مے مُتعلق کیٛاہ تام بُرٕ۔ بہٕ کوٚر حِصہٕ الگ۔ حضورو فرموو، ییٚلہِ تُہۍ زٕ ٲسِو، یہِ چھُ ادب۔ شاباش، یہِ چھُ۔ ییٚلہِ تُہۍ ترٛےٚ ٲسِو، کٔژ ٲسِو؟ الگ گٔژھۍزیو نہٕ کینٛہہ۔ اور سرگوشی کٔرۍزیو نہٕ۔ بلکہِ چھُ حدیث پاکس منٛز یہِ آمُت، ییٚلہِ تُہۍ کن تہِ چھِو دِوان، کیٛاہ دِوان؟ ادب چھُ، ییٚلہِ تُہۍ کن دِوان چھِو۔ فرموو، یہِ کن دیُن چھُ شیطان سٕنٛز کٲم۔ کٔمۍ سٕنٛز کٲم؟ مُسلمان سٕنٛز نہٕ۔ ییٚلہِ تُہۍ ترٛےٚ ٲسِو، زٕ گٔژھۍزیو نہٕ الگ کتھ کرنہِ۔ ژٕ روز أتھی، أسۍ کرو گۄڈٕ مشورٕ۔ نا۔ دپان چھِنا، ہے، سُہ چھُ فلٲنۍ چھُ ترٛوٚش، مگر سُہ چھُ اصل۔ کیٛازِ؟ سُہ چھُ تی ونان پٔتۍ کِنۍ تہِ تی ونان۔ یہِ گوٚو نا انسان۔ یۄس کتھ آسہِ، سۄ گژھِ کرٕنۍ کتٮ۪تھ؟ سۄ گژھِ کرٕنۍ منٛز مارکیٹس تہِ، سۄ گژھِ کرٕنۍ پننہِ گرِ تہِ۔ لہذا سرگوشی نہٕ پٔتۍ کِنۍ کینٛہہ، چُغلی نہٕ، غٲبت نہٕ، یہِ چھُنہٕ ادب۔ لہذا ضروٗرت چھِ یِمن چیٖزن ہٕنٛز۔ تہٕ بہرحال، وقت سپدیو، مےٚ چھِ وُنہِ منٹ زٕ ترٛےٚ پنٕنۍ۔ 100 بیگ سیٖمٹ چھِس لگان، کوتاہ؟ تۄہہِ چھا توجہ مےٚ کُن سارنٕے؟